قدم ژٕ ترٛاو تَے ٲستَے، غنی نہِ ہیٚرِ ژٕے کھستَے۔ مےٚ غنی از کاشم نہ مستَے، شیٖشہٕ ہیٚرِ وٲرِو کھستَے۔ نہٕ غنیو از والے بستَے، شیٖشہٕ ہیٚرِ وٲرِو کھستَے۔ سجی سرخ جوڑے میں چاند سی دلہن، زمین پہ کیٛاہ دُلہن؟ ہتا کیٛاہ گوٚو یَتھ؟ کیٛاہ مال چھو لایہِ، کیٛاہ مال؟ ہتا کیٛاہ حظ یہِ؟ ہتا عبدالغنی گوٚوُے کیٛاہ؟ نو ننٛگہٕ ناچ گوٚو پوٚزُے، یہِ گٔیا، یہِ گٔے ترٛٹھ، یہِ گٔے۔ نو ژےٚ کٔرٕتھ زنان گٲو، بیٚیہِ چھُکھ ژٕ پکان اورٕ أمِس سۭتۍ۔ دٔہِتھ نہِ مالہٕ۔ ہتا کوٚر مےٚ کانٛہہ باورٕ عبدالغنی نو گردنٕے۔ ہتا تھوٚد وۄتھ۔ ہتا کیٛاہ حظ یہِ؟ ہتا ژےٚ زنانٕے چھِ۔ ہتا کوٗتاہ باورٕ گوٚکھ ہتا عبدالغنی، ژٕ حظ چھُے غلط أنٛدٕرۍ کِنۍ۔ ژےٚ حظ چھُے دٮ۪ماغٕے غلط۔ ہتا یہِ ہا، مےٚ ہا کوٚر گُلَس سۭتۍ خانٛدر، أمِس گُلشَنَس سۭتۍ۔ ہتا یہِ ہا ٲسٕم تَتہِ گواہ، گواہ ٲسٕم تَتہِ۔ ہتا ؤژھ یہِ ترٛٹھ۔ بہٕ ٲسٕس گواہ، نہ، مےٚ کیٛاہ کوٚرُے؟ بہٕ چھَس أمِس گواہ۔ اَسہِ نَے پنٛنٮ۪ن نِکاحَن کانٛہہ گواہ، اَتہِ اَندَر گواہ چھَکھ روزان۔ ہتا یہِ ہا اوس مےٚ گواہ، ہتا۔ ژےٚ چھُے زیادَے، ژےٚ چھُے کٲم ژٲلمٕژ۔ غنی، تو نے آج شیر کو للکارا ہے۔ ہتو، آج یپٲرۍ بوز، یپٲرۍ بوز، یپٲرۍ بوز، وۄنۍ کوٚرُے نہٕ مےٚ کِہیٖنۍ، کیٛاہ ہو شیر؟ ہتو عبدالغنی، بہٕ چھُس دَپان، او، نہ روزٮ۪کھ پَتہٕ، نہ روزِ نہٕ آسمانَس کُن کھور، نہ لَگہِ نہٕ زٔمیٖنَس کُن اَتھٕ۔ مےٚ تہِ نہ حظ۔ نہ لَگہِ نہٕ آسمانَس کُن اَتھٕ، نہ لَگہِ نہٕ زٔمیٖنَس کُن کھور۔ تہٕ اَژان مےٚ زانٮ۪کھ نہٕ۔ نیر حظ سیوٚد سیوٚد۔ عدلے کا بدلہ تو لے گا ٹھاکر۔ ہتے ژٕ ہاے ژٕ، ہتے ژٕ وَن مےٚ، اَسہِ ہے پانہٕ ژوٗرٕ نِکاح، ژےٚ کَتھ اوس أمِس گژھُن روزنہِ رٲچھ ہاے؟ تہٕ وۄنۍ کیٛاہ گٔیو، ییٚلہِ مےٚ بوے چھُ۔ ہتے مۄہنِیَن ٲس نا یہِ کٲم، بہٕ ہٮ۪کہٕ ہا نا گواہ روٗزِتھ، ژٕ کوٚت گٔیے؟ ژٕ چھُکھ پَتہٕ بیٚیِس کران فون، یہِ زنٛگہٕ تہِ زنٛگہٕ زیچھِ نیران چھَکھ صُبحٲے واو کرنہِ، وۄتھ بَناے چاے۔ آ، یہِ چھُ مےٚ بوے۔ بوے ژےٚ چھُے۔ چھُے أمِس یہِ شرارت، اَدٕ مےٚ سۭتۍ کیٛاہ چھُے؟ وۄتھ تھوٚد، وۄتھ تھوٚد، مہ کر زیادٕ قٲقِل، بہٕ ہاے لگاوے وۄنۍ بمفرس لتھ، بہٕ ہاے تارٕ ژٕ روٚٹُتھ شراب ژےٚ۔ تہٕ بیٚیِس سٕنٛز گژھِ نا مجبوٗری سمجھٕنۍ۔ کیٛاہ مجبوٗری؟ ژےٚ کۄس مجبوٗری ٲسٕے یہِ؟ ہتا، ژٕ چھُکھ بوٚڑ مۄہنیو پننہِ جایہِ چھُکھ۔ ژٕ چھُکھ لۄکُٹ، بہٕ چھُس لۄکُٹ پننہِ جایہِ چھُس۔ ٹھیٖک۔ بہٕ کیٛازِ چھُس نہٕ ژوٗرٕ کران؟ بہٕ کیٛازِ چھُس نہٕ رۄپیہِ دَہ انان بیٚچھِتھ؟ مگر پنُن عیال چھُسن پالان۔ نہ، ژےٚ کُس عیال چھُے؟ ہتو، ژےٚ کُس عیال چھُے؟ نہ، ژےٚ نَے وٕنہِ نہ پتہٕ کانٛہہ، نہ برونٛٹھ کانٛہہ۔ پلیٹس نہٕ ٹاس کینٛہہ، پلیٹ، بہٕ پھاٹناوے پلیٹ سۭتی وٕنۍ بُم۔ بوٗزتھا؟ کتہِ لُکن مہرازٕکۍ دۄہ آسان سال، مِٹھاے، ژےٚ پیٚیی سالٕکۍ دۄہ تہِ چوب۔ یہِ چھُ مےٚ مٮ۪نٛگن وۄنۍ نٔژان، زہر، زہر ژیلیو مےٚ مٮ۪نٛگن۔ کتہِ چھے مٮ۪نٛگن؟ پھاٹناو کلہٕ۔ پھاٹناو۔ ہا، نہ، عبدالغنی، ژےٚ کیٛاہ وُچھُتھ؟ ژےٚ کیٛاہ؟ دھن، دولت تہٕ دبراے۔ دھن، دولت تہٕ زنان۔ یِم ترٛےٚ چیٖز چھِنہ اِنسانس پنٕنۍ آسان۔ دھن نِش تہِ کوٚڑ مےٚ، دولت نِش تہِ کوٚڑ مےٚ، زنانہِ نِش تہِ کوٚڑ۔ ہمیں تو اپنوں نے لوٹا، غیروں میں کہاں دم تھا، میری پانی وہاں ڈوبی جہاں کشتی کم تھا۔ عبدالغنی، ژٕ ترٛاوَتھ نہٕ بہٕ۔ ژےٚ کوٚرُتھ آز مےٚ سۭتۍ غدر۔ وٕچھ، یوٗت بہٕ تۄہہِ سۭتۍ ماے محبت، تۄہہِ چھُوٕے نہٕ مایہِ ہِنٛدۍ، تۄہہِ چھُوٕے نہٕ مایہِ ہِنٛدۍ۔ تۄہہِ چھُو تِم چھِ، تُہۍ چھِو تِم کیٚمۍ، کیٚمۍ۔ تۄہہِ برٛٮ۪کہو بہٕ وۄنۍ، تھاو ژٕ نظر، یُس مےٚ وۄنۍ نَتہٕ حلوٕ چھُ، سُہ چھُ مےٚ یَتھ پھیٚکِس پٮ۪ٹھ۔ وٕچھ۔ ہتو خۄدایا، ہتو مٲرِس، ہتو بچ، ہتو یَلہٕ ترٛاو، ہتو کۄسا بلاے چھَکھ، ہتو یَلہٕ ترٛاو، ہتو یَلہٕ ترٛاو۔ آ، جان بنے گا ڈان۔ آ، اے، باتیں کم، بکواس زیادہ۔ اے، بکواس کم، باتیں زیادہ۔ مختار، ژےٚ روٗدی نہٕ یاد کِہیٖنۍ۔ ہتا کیٛاہ روزٮ۪م یاد؟ مےٚ روٗد یاد غنی پٲزار، مےٚ روٗد یاد یُس تۄہہِ مےٚ ظُلُم کوٚروٕ، ییٖتِس کالس جبر کوٚروٕ مےٚ پٮ۪ٹھ۔ تۄہہِ آوٕ نہٕ کُنی ساتہٕ بوزنہٕ۔ تو مختار، کَٹھ تہٕ کۄکَر کھیٛاونوکھ ژٕ مےٚ گرِ۔ ہتا کٕمَے کَٹھ؟ روٗدی نہٕ یاد۔ آز چلہِ نہٕ ییٚتہِ کِہیٖنۍ۔ بہٕ چھُس دَپان، یوٗت تۄہہِ مےٚ ظُلُم کوٚر، صُبحن کوٚر مےٚ خانٛدر راتھ۔ پتہٕ تھٲونِتھ بتہٕ چوب دِتِن، ہتا مےٚ کیٛاہ غلط گٔے، مےٚ کیٛاہ ژٕ نیرکھا، مےٚ کَریوا ژےٚ سۭتۍ؟ دَپان تَمہِ سۭتۍ کیٛاہ گوٚو، بوے چھُے۔ اے، چُپ کرو چُپ، بہٕ کرٕ تٔمِس فون۔ تۄہہِ ژےٚ مےٚ دردِلہٕ بوے اوسُے۔ تٔمِس، اے، بھائی مت بولو، بھائی مت بولو، تٔمِس لگا بہٕ دھمکی، ژھۄپہٕ کٔرۍ زِ۔ ہیلو، غنی۔ وَن سا، وَن سا۔ اے غنی، چٲنۍ زنان چھِ وٕنکٮ۪ن میٲنِس قابوٗوَس منٛز۔ ہتو، ژٕ کُس چھُکھ؟ ژےٚ پیٚیو ترٛٹھ۔ بہٕ سوزے ژےٚ مثال کِس طورس پٮ۪ٹھ، یُتھ ژےٚ فِکرِ تاری، بہٕ سوزے أمۍ سُنٛد أنٛگجہِ ٹیوٚنٛڈ ژٔٹِتھ۔ نہ، کلہٕ سوز کلہٕ۔ ہاں؟ مےٚ کتہِ ترِ أنٛگجہِ ٹیٚنٛڈ تل فِکرِ، یہِ چھا صحیح؟ اے، أمۍ سۭتۍ مَرِ، أمۍ سۭتۍ مَرِ۔ تیٚلہِ کیٛاہ؟ کلہٕ ورٲے وَن بیٚیہِ کیٛاہ؟ کرناو تیٚلہِ کتھٕے، کرناو تیٚلہِ کر کتھٕے۔ کر کتھٕے، رَٹ کر خانٛدار۔ ہیلو، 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 غنیہ، تو مےٚ ترٛاوناو تہٕ یَلہٕ بہٕ ہا مۄیَس۔ ہتے، ژٕ کتہِ چھَکھ؟ بہٕ کَرٕ سِم ختم، مےٚ چھا پَے یہِ کُس چھُ؟ نَے، کُس چھُ؟ 10 کھوکھا، 10 کھوکھا مانگتا ہے، 10 کھوکھا لے آ جلدی۔ آوُس، آوُس۔ جلدی۔ آوُس حظ سر۔ رٔنۍ پٲٹھۍ ڈلس منٛز جلدی۔ آوُس۔ مختارن مےٚ ترٛٲو یَلہٕ۔ ہے، چُپ۔ مختار نہیں ہے نام میرا۔ اوترٕ رٔچھاس بہٕ أمۍ، تَمہِ دۄہ اوس مےٚ روے بدل، آز وٕچھ ژٕ، تھاو نظر، ژٕ بیٚہہ ژٕ ییٚتھی۔ تو مختارا گژھکھ تو مےٚ تھاو ییٚتٮ۪ن کُنی مختارا۔ پانا، یہِ چھُ عبدالغنی چھُ، أمِس چھُ دٮ۪ماغ زبردست تیز۔ آز چھُ مےٚ تیُتھ وٲرۍداتھا کَرُن، پٔتمہِ لَٹہِ پھَسیوس بہٕ ییٚمہِ کَلہٕ سۭتۍ، ییٚمہِ کَلہٕ سۭتۍ۔ یہِ کَلہٕ چھُ مےٚ آز تھاوُن کھٔٹِتھ۔ آز لگاو بہٕ تیُتھ روے عبدالغنی کہِ عبدالغنیُن بٕڈبب پرٛزنایہِ نہٕ مےٚ۔ چنگم کے چنگل سے بچنا یم پاسِبل ہے تو یم پاسِبل۔ مختارا، نہ مختارا۔ اے، چُپ۔ چُپ۔ او مختارا، بکواس مت کرو۔ مےٚ کٔمۍ تۄہہِ بلاے رٔٹِتھ، اے، مختارا۔ بکواس مت کرو۔ چپ، چپ۔ آپ کا پتی جب تک نہیں آئے گا، تب تک یہاں پہ کوئی سرازیری نہیں چلے گی۔ تۄہہِ کٕم حظ چھِو؟ میں ختم کر دوں گا۔ ڈاکو لولا پتھری۔ او مختارا، دم کٔرِو، بچٲیِو۔ اے۔ تۄہہِ بہٕ آس، بہٕ آس۔ اے۔ اچھا، اچھا۔ ہاتھ آگے، سر پیچھے۔ سر نہیں ہوگا۔ آگے، آگے۔ چلو ادھر، چلو ادھر۔ پیسے لاؤ۔ سر، پیسہ ہے۔ پیٹی کھولو، پیٹی کھولو۔ کھولو۔ مگر یہِ حظ چھُ۔ پھیرن اوپر، یزار نیچے۔ پھیرن اوپر۔ اے، نہیں، نہیں، رہنے دو، رہنے دو۔ پیسے نکال۔ پیسہ یہ ہے۔ ایک کھوکھا برابر ہے۔ ایک کھوکھا برابر ہے۔ تم گٔے مےٚ ترٛاوناو تہٕ یَلہٕ۔ نہ، یہِ کیٛاہ أنِم وۄنۍ پونٛسہٕ، ژےٚ ٲسٕے ترٛٹھ۔ بُلا، بُلا بیبی کو۔ بُلا۔ یہِ نَے لَیہِ ہی یوٗت، اگر تھایے یَتھ ژےٚ۔ اے، چلو بکواس بند۔ اگر مانہِ ہتھ میون۔ او، أمِس چھُ یِہوٚے نار ژوٚر ہیوٗ مَس چھُکھ نہ اے، بکواس بند کر۔ شکر کر کہ تو مہمان ہے، اس لیے بچ گیا، ورنہ لات گھوسوں کی مشین میں ڈال کر تیرا قیمہ قیمہ بنا۔ اے، ان ہاتھوں نے ابھی بھولے ہیں، چلانے کے بھولے نہیں ہیں۔ ختم۔ ختم۔ سستہٕ ڈاکوٗ چھُ مگر۔ مختارا، یہِ حظ چلایہِ وٕنۍ گوٗلۍ۔ مگر مَس چھُ أمِس زیوٗٹھ، مےٚ چھُ باسان۔ بہٕ چھُس اَوَے کھوژان۔ یہِ چھُ پٲکِستانُک ڈاکوٗ زَن۔ کُس گوٚو ترٛٹھ؟ تو پانہ، مےٚ چھُ یِہٕنٛدِ کھۄتہٕ برونٛٹھ واتُن گرٕ، نتہٕ گژھِ گرِ پرابلم۔ بسم اللہ۔ لکڑی کی کاٹھی، کاٹھی پہ گھوڑا، گھوڑے کی دم پہ جو مارا ہتھوڑا، ہے دوڑا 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 گھوڑا دم۔ بہٕ وَنَے اکھ چیٖز، ترٛٹھ ؤسۍ نہٕ، ترٛٹھ ؤسۍ نہٕ، گٲلۍ نہٕ گٔژھۍ ییٚمہِ گرٕ بَر نیٖرِتھ، ییٚمہِ گرٕ بَر نیٖرِتھ، گٲلۍ ییٚمہِ گرٕ بَر نیٖرِتھ، کٕمَن؟ اے، لگیا وۄنۍ، ژےٚ بوٗزُتھ نا؟ نہ، مےٚ نَے گٔے نہٕ کَنَن خبر کیٛاہ دٔلیٖل اوس، کیٛاہ تَتھ لڑٲے ہِش۔ 10 لَچھ رۄپیہِ پیٚیہِ مےٚ پٔر یَتھ کیٛاہ؟ تۄہہِ چھُوا ضروٗری آسان یہِ چرس کٕنُن، پَتہٕ چھُ پٮ۪وان جُرمان بَرُن؟ ہتا وۄنۍ چھِ ترٛٹھ۔ تیٚلہِ؟ مےٚ ٲسٕے بابی گٔمٕژ غٲب، کٔمۍ تام ٲس نِمٕژ سۄ تو۔ ژٕ آکھ نہٕ، بہٕ اوسُس سونٛچان ژٕ یِکھ توٚتَن، ژٕ بچاوہن توتہِ سۄ۔ مےٚ کَتہِ، مےٚ نَے پَیی، مےٚ چھَنہٕ پَیی، یو بابی۔ ہے، أچھَن منٛز چھُس نہٕ گاش یِوان۔ ہے، دیُت یو خۄدایَن صحت۔ ہے، کاس وۄنۍ کٔر مےٚ صحت؟ ہاں؟ کوٚت صحت، کوٚت؟ صحت نہٕ۔ گٲلۍ گٔژھنَس۔ دُشمَنَن تام۔ ژٕ کَتہِ، ژٕ نَے مےٚ صُبحن پٮ۪ٹھ وٕچھکھٕے، ژٕ کَتہِ؟ بہٕ اوسُس ییٚتہِ ہیٚرن آسان بِہِتھ، کیٛاہ کَرٕ اورٕ تہِ کیٛاہ کَرٕ ہا نٮ۪برٕ؟ بہٕ گوس تنٛگ اَتٮ۪ن بِہِتھ أکسٕے جایہِ۔ ٹھیٖک، ٹھیٖک، گٮ۪و ژٕ، گٮ۪و، ژٕ اوسُکھ ٹھیٖک گٮ۪وُن، گٮ۪و لَگَے، گٮ۪و۔ دوڑا، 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 گھوڑا دم اٹھا کے دوڑا۔ ہتو عبدالغنیا، اگرے ژےٚ پَے لگی نا، سُہ کُس اوس تَتہِ کِڈنیپر نا، ژٕ کَرَکھ نا مےٚ تِلمہٕ، تِلمہٕ کَرِہَم تِلمہٕ، مگر یہِ چھُے ژےٚ بدلہٕ۔ ییٚلہِ تہِ بہٕ رُت کرٕ تُہنٛدِ خٲطرٕ، تیٚلہِ چھِو تُہۍ مےٚ جہل کھالان، تیٚلہِ چھِو تُہۍ مےٚ واپس کھالان ژوٗر۔ بہٕ گِنٛدٕ آز انکل نِس کمرس منٛز، بہٕ گِنٛدٕ ییٚتی، مےٚ چھُ لگان ییٚتہِ مزٕ گِنٛدنس۔ تھاو یہِ۔ اما یہِ کیٛاہ؟ انکل کھٔتۍ تھوٚمُت مےٚ چھُ ڈبہٕ۔ تو انکلا لوٚگ مےٚ ؤنِتھ، ژےٚ اوسُتھ نہٕ مےٚ ووٚنمُت کینٛہہ۔ تو کۭتیاہ 10 رۄپیہِ؟ تو 10 رۄپیہِ۔ بہٕ یِمے گۄڈٕ پاپس نِش یِم۔ پاپا! ہاں؟ پاپا! ہتا، آ ژٕ پاپا، پاپا ترٛٹھ چھے کیٛاہ؟ پاپا! پاپا! پاپا، ژٕ وٕچھ۔ پونٛسہٕ، پونٛسہٕ 10 رۄپیہِ۔ نو، پونٛسَے چھِ مےٚ پتہ، تَلہٕ یہِ تھاو پتھر، یہِ تھاو پتھر۔ یہِ کَتہِ اوٚنُتھ ژےٚ؟ یہِ اوس نا ٹِنکل کھرنِس کمرس منٛز پلون تل کھٔٹِتھ۔ ہتا، وۄتھ یا ترٛٹھ نو، یے سونُے چھُ، یے تٔمِس مےٚ دِژیٛاو۔ پاپا، یہِ اوس انکل نِش 10 رۄپیہِ تہِ کھٮ۪وان۔ کَتہِ چھُے؟ تَتھ دِتۍ مےٚ بہٕ 100 رۄپیہِ۔ مےٚ نَے پَیی، پَیی نَے۔ انکل کَتہِ چھُے؟ پَیی نَے۔ بس انکل ہُنٛد کرٛیٚہن ماز کھسہِ حظ ییٚتھۍ کہِ ییٚتھۍ منٛز اَنہٕ بہٕ اورٕ کرٛیٚہن ماز تٔمِس۔ بہٕ گژھٕ وانَس پٮ۪ٹھ۔ گژھ ژٕ، گژھ ژٕ۔ ہو دل توڑ کے ہنستی ہو میرا، وفائے میری یاد کرو گی۔ مختارا، مگر پریشان چھُس بہٕ زٕ دۄہ ہٮ۪تھ۔ نہ، پھریو کُس مےٚ یہِ، کٔمۍ کٔڑۍ مےٚ یِم رۄپیہِ؟ اچھا، یہِ نا چھِ پتہٕ پریشٲنی آسان رَٹٕنۍ نا، یہِ گوٚو تہِ گوٚو، دَپان ٲسۍ بَلاے گٔے دوٗر، بَلاے گٔے، تِم زَن آسن بَلاے بیکلا۔ ژےٚ مو؟ تَوَے تہِ۔ وٕچھ، ژےٚ کٔرِتھ ییٚتہِ ییٖژٕ ڈاکہٕ، ییٖژٕ ژوٗرٕ۔ أمۍ شوٗر مےٚ بَتہٕ پانَس، ژٕ وٕچھُکھ بیکل۔ ہاو۔ یہِ کَتھ کِتھ کٔنۍ کَرَکھ ژےٚ پننہِ جایہِ؟ دوٚپ، کیٛازِ نہ؟ مےٚ نَے چھِ ژےٚ پٮ۪ٹھ ییٖژ رَژھ تہٕ بَروسہٕ۔ مےٚ آو پِشاب اَمہِ کَتھِ سۭتۍ۔ مےٚ آو پِشاب اَمہِ کَتھِ سۭتۍ۔ نہ، ژےٚ کیٛاہ کَتھا کٔرٕتھ کیٛاہ؟ ہا، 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 جبر توبہ۔ ہا، ہا، ہا۔ عبدالغنی، یہِ کیٛاہ؟ بۄکٕس۔ یہِ کیٛاہ بۄکسا چھُ؟ یہِ چھُ مےٚ اوٚنمُت أمِسٕے شُرِس بَچَس نا، یہِ اوٚنمَس اورَے نٮ۪برٕ گِنٛدنہٕ خٲطرٕ۔ اَصٕل ہے کوٚرُتھ، اَصٕل۔ بۄکٕس اَصٕلے چھُ، اَصٕل۔ اَصٕل چھا؟ یَتھ منٛز چھِ تِم رۄپیہِ تہِ۔ یِم کیٛاہ؟ یِم کیٛاہ؟ خبر کِژھٕ؟ خبر کٔمۍ بِچار نا۔ اَوا۔ رۄپیہِ، یِم چھا ژےٚ پننہِ؟ اَوا۔ چلو، ماشاء اللہ، ژےٚ نَے ماشاء اللہ۔ وُنِس تام ہیوٚتُتھ ذِمَے۔ کیٛاہ؟ یِہوٚے حظ۔ مےٚ نہٕ بۄکٕس۔ پَیی کہِ مےٚ کیُتھ بۄکٕس؟ نہ حظ، یہِ کَتہِ یہِ اوٚن أمۍ گوٚبرَن۔ کَتہِ؟ چانہِ کمرٕ منٛز۔ یہِ اوس میٲنِس کمرس، یہِ چھُ تٔمۍ ژوٗرن تھوٚومُت تیٚلہِ میٲنِس کمرس منٛز۔ لگیا۔ ژےٚ دوٚپمُت وُنِس تام یہِ چھِ مےٚ ماجہِ بَجا۔ عبدالغنیا۔ دۄہے دۄہے کۭتیٛاہ شلکھ۔ ہتا عبدالغنیا، ژےٚ ٲسیا یہِ زنان کُنہِ لگان؟ یی چھِ کران، یی چھِ کران، یی چھِ کران۔ ہتا مےٚ دوٚپ ییٚتٮ۪ن چھَنہٕ کُنی لگان۔ ہتا چاے کیٛاہ چھےٚ، بہٕ دِمَے بنٲیِتھ۔ تہٕ بہٕ دِمَے 10 رۄپیہِ بنڈل دٲرِتھ، بہٕ تہِ بنٲے حساب۔ نہ، ژٕ چھُکھ وۄنۍ زنان تہِ تُجِتھ ژےٚ۔ عبدالغنیا، کَتہِ تُجِم؟ نہ، کیٛاہ چھُکھ وَنان، یہِ کیٛاہ؟ توتہِ بچے یِم رۄپیَس 10 لَچھ، شُکُر خۄدایَس کُن۔ ڈاکوٗ اَتھ ژوٗرا، بہٕ یِمَے بنٛگہٕ پٮ۪ٹھ ترٛٲیِتھ۔ نیر، نیر، یہِ ہتا میانہِ کھۄتہٕ نا، مےٚ چھَنہٕ کانٛہہ ژوٗرٕے وۄنۍ پاس گژھان، مےٚ دِ ژَکہِ یِمو أچھ۔ ہتا گٔژھِو کوٚت، گٔژھِو کوٚت نا، تُہۍ چھِو مےٚ پرٛٮ۪تھ کُنہِ ژوٗرِ پٮ۪ٹھ رَٹان نا، بہٕ وۄنۍ شرمنٛدٕ گوس۔ وۄنۍ کَرَے بہٕ کٲم پانہ، وۄنۍ چھُ ییٚتہِ کَرُن تی، یہِ بٕتھِ پیٚیہِ سٕژَن پیٚیہِ تَن، پَنداو پیٚیہِ تَن، سُے چیٖز چھُ تُلُن۔ یہِ کیٛاہ چھُ یہِ فینہٕ زَٹ وٕچھ۔ اَوا۔ عبدالغنی، وۄنۍ پَکناو بہٕ ییٚمہِ تِلمہِ پِلمہِ ییٚتہِ، تھاو نظر۔ یورٕ تہِ چھُنہٕ کٕہٕنۍ پانہٕ۔ چھُ زبردست چالٲکی سان کَرُن۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم، وعلیکم۔ ہے، سلامے کرے۔ وعلیکم، کَتہِ چھُکھ؟ السلام علیکم۔ وعلیکم، ہاں۔ تُل، تُل، وٕچھ مےٚ کَے، وعلیکم السلام۔ یوٚتام درٛایس چکرا دِنہِ، مگر مےٚ دوٚپ، یہِ چھُ تاپھ لَگہِ گرم۔ زبردست۔ تاپھ لَگہِ کٔر نا اَوَے۔ پھٮ۪رن تُل یِتھ کٔنۍ تھوٚد دِ لڑکانٮ۪ن۔ مےٚ سا کَتہِ ہے؟ کیٛاہ؟ کیٛازِ؟ لڑکانٮ۪ن دِمو بیکل۔ کیٛاہ ہے تُل سا۔ نہ سا کیٛاہ چھِ کران بیکل کی؟ کیٛاہ چھِ کران؟ مےٚ زَن آسہِ ہا زَر أنٛدٕرۍ کِنۍ لٔگی، یہِ بیکل کی چھِ پھٮ۪رن چھُ تُلان تھوٚد۔ ژےٚ کیٛاہ أنٛدٕرۍ کِنۍ؟ کہِ یِم چھِ مےٚ فین۔ کیٛاہ فین؟ نہ، بہٕ چھُس نا بیکلا، بہٕ چھُس نا بہٕ آرٹِسٹ۔ مےٚ چھِ فین آسان أنٛدٕرۍ کِنۍ۔ چلو مےٚ تہِ ہاو۔ تہ یِم چھِ آسان ہاوٕنۍ۔ چلو مےٚ تہِ ہاو، ژےٚ کِتھ چھی فین؟ پَنٕنۍ فین گژھِ تھاوُن چھُپٲیِتھ بیکلا۔ مےٚ تہِ ہاو۔ مےٚ تہِ ہاو، مےٚ تہِ ہاو، ژےٚ کیُتھ فین چھُے۔ یہِ حظ چھُ مےٚ بِگ فین۔ وۄنۍ ژےٚ ترٛٹھ، یہِ اوس میٲنِس کمرس منٛز أنٛدرٕ کنہِ۔ ہتا لگی کتھ، یہِ چھا ژےٚ کُنہِ لگان؟ نہ۔ ونٛدس کتھ لگہِ بیکلا، وۄنۍ دوٚپ مےٚ یِمو۔ ژٕ تہِ کتھ چھُکھ لگان؟ سِگریٹ حظ چھُم ضروٗرت، مےٚ نا سِگریٹ۔ ژٕ تہِ کتھ چھُکھ لگان؟ وٕچھ، چپنہِ سۭتۍ لایُن چھُنہ گۄناہ۔ زہر باد کوٚر یتھ ژوٗرا۔ نہ، یہِ کتہِ گٔے؟ یہِ گٔیا ژوٗر، یہِ گوٚو گِنٛدُن۔ نہ، یہِ ترٛٹھ چھے گِنٛدُن گوٚو۔ وۄنۍ ژٕ ترٛٹھ نہ، کینٛہہ تہِ یِیِو نِنہٕ، کینٛہہ تہِ یِیِو نِنہٕ۔ تۄہہِ نہ چھُو کِہیٖنۍ تہِ وۄنۍ تُلنہٕ۔ اچھا، ژٕ چھُکھا وٕچھان، وٕچھان چھُکھا، وٕچھان چھُکھا؟ اَژھ اَندَر، اَژھ اَندَر، مےٚ حظ چھُ پَے، اَژھ اَندَر، اَژھ اَندَر۔ وٲتۍ نَس رۄپیہِ 70۔ ہتو دَپان آسہِ یہِ پوٚژھ، بہٕ تہِ آو نہٕ یہِ۔ نہ شرمنٛدگی، یہِ چھُ پٔژھِس گژھِ بٕتھِ نیرُن۔ السلام علیکم۔ آیوا اَصٕل پٲٹھی؟ وَل، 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 گٔے آز۔ عبدالغنیو، آز کیٛاہ کھٮ۪مَے بہٕ؟ بہٕ کیٛاہ چھِ سُپر سٹار سپلینڈر۔ ہتو بہٕ ہاوے، یہِ چھا شوٗبان ییٚتٮ۪ن آنٛگنس منٛز؟ یتھ اگر وٕنکٮ۪ن رۄپیہِ 10 یِن سُلہِ گڑِ، پگاہ زن گوٚوُس ایکسیڈنٹ۔ ہن، مےٚ چھُ پٮ۪وان واریاہ سونٛچُن۔ بسم اللہ۔ تٔمۍ وُچھ، تٔمۍ وُچھ۔ یہِ تھٲیزِ ہا پژھے یُکُن پہم، یتھ چھِنہ ییٚتٮ۪ن شُرۍ ستاوان، یتھ زن ستو شُرٮ۪و۔ عبدالغنیہ، چٲنی دٔری اگر مےٚ نی آیہِ۔ آ، پوٚژھ، یہِ حظ چھُ عزتُک پوٚژھ، ژےٚ کیٛاہ گوٚو؟ نہ، مےٚ کیٛاہ کوٚر؟ یہِ ٲس ہٕنٛدٮ۪ن أمۍ تھٲومٕژ اورٕ زَن گٔے لَتھ وَتھ۔ مےٚ شُرٮ۪ن۔ کٔڑٕتھ ما ڈاکہٕ؟ ہتا ژٕ وٕچھ بیکٕل، تیٚلہِ کھالہٕ ہا بہٕ یُکُن موڑ۔ ژٕ وٕچھ بیکٕل۔ أمۍ تہِ وٕچھ وۄنۍ یِتھ کٔنۍ پرٛزناو یہِ دوٗری۔ وۄنۍ چھِ یَتھ تھپھا تھُسا دِنۍ، کینٛہہ چیٖز زٕ ترٛےٚ کَڑٕنۍ۔ یہِ پٕلگ۔ وَر چَندَس، یہِ تہِ گژھِ نہ توتہِ اَڑٕ کھٮ۪و گژھُن أڑِس گنٹَس پوٚژھ۔ اَنہ نیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ دۄہے دۄہے یِتھ کٔنۍ شیئر، لایک، کومنٹ چھُ کران۔ أسۍ چھِ آز چُنِتھ کران برابر یِم کومنٹ آسن کرمژ تیٖژاہ۔ تِہنٛدۍ ناو چھِ أسۍ تۄہہِ برونٛٹھ کَنہِ وَنان۔ أزِکۍ یِم زَن ٹاپ فین چھِ، تِم چھِ ییٚمہِ انداز۔ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ چھُ زہران فرام أکِن گوم، بیٛاکھ چھُ شاکر احمد فرام خان صاحب بڈگام۔ بڈگام۔ نمبر ترٛےٚ پٮ۪ٹھ چھِ ذیشان صٲب فرام پلوامہ، نمبر ژورس پٮ۪ٹھ چھِ یاور منظور فرام ہندوارہ، تہٕ نمبر پانٛژس پٮ۪ٹھ چھِ اقرا، یِم چھِ بڈگامہِ روزان۔ تہٕ اگر تُہۍ یژھان چھِو تُہُنٛد ناو تہِ گژھِ سٲنِس لسٹس منٛز یُن، اَمہِ خٲطرٕ چھُ گژھُن، کومنٹ چھِ کرٕنۍ، بیٚیہِ چھُ یہِ ویڈیو زیادٕ سے زیادٕ شیئر کرُن۔ شیئر، ساروی کھۄتہٕ زیادٕ چھُ شیئر کرُن۔ تہٕ ییٖژاہ تُہۍ شیئر کٔرِو، تیوٗتاہ یی تُہٕنٛز کومنٹ ٹاپس پٮ۪ٹھ اَسہِ۔ تَمہِ سۭتۍ ہٮ۪کو أسۍ دوٗری پرٛزنٲیِتھ، دوٗری چھِ اَسہِ سہل گژھان، یِم زَن اَسہِ پٮ۪ٹھ کَنَے چھِ آسان کومنٹ باکسَس منٛز، تِم چھِ یِوان پٮ۪ٹھ کَنَے، تُہُنٛد ناو چھِ أسۍ وَنان برونٛٹھ کُن۔ انشاءاللہ پگاہ شامَن آسہِ نوٚو پارٹ، دِیِو تیوٗت کالَس اِجازت، اللہ حافظ۔